ووٚتھُس پناہ بیٚنہِ بیٚنہِ لٔجی بایو، ووٚتھُس پناہ۔ اَتھ مُسافِر مردس بیٚنہِ لٔجی بایو، ووٚتھُس پناہ۔ مگر اَمہِ ساتہٕ پھیٖر جنابِ زینب کبریٰ فرات کُن، مگر حضرت عباسَس دیُتُن آلو، آ بایو، نتہٕ بٲیِس عباس۔ دَپہَس چھی بٲیِس سرٛان دیُن۔ نتہٕ بٲیِس۔ دَپہَس چھی بٲیِس سرٛان دیُن۔ ییٚمہِ ساتہٕ جنابِ زینب کبریٰ شام پٮ۪ٹھ آیہِ رہا کرنہٕ، ییٚلہِ کربلا وٲژ، مگر کیٛاہ چھُ وَدان؟ ییٚمہِ مگر کیٛاہ وَنان؟ مسافر۔ أکِس عالمِ ربانیَس نِش چھُم بوٗزمُت، جناب زہرا سلام اللہ علیہا گٔیہِ بابس نجٲتی مسجد نبیَس منٛز۔ عرض کران، باب صٲب، بہٕ نہ حظ چھَس نہٕ ہٮ۪کان کٲم کٔرِتھ کِہیٖنۍ، مےٚ گژھِ داے آسٕنۍ۔ دوٚپنَس، کینٛہہ چھُنہٕ پرواے، داے بَنہِ۔ پانہٕ حظ خط لیوٚکھ پیغمبر صٲبن صلی اللہ علیہ وآلہ وسلمن، خطس منٛز لیوٚکھُن، دوٚپُن نفرس، دوٚپنس، یہِ خط نہِ، یہِ واتناو افریقہ، تتہِ چھےٚ تختس بِہِتھ پادشاہ باے حضرت خضر۔ تٔمۍ سۭتۍ ترٛٲوۍ زِ برٛونٛہہ کَنہِ، یُتھ نہٕ دٔچھُن کھووُر وٕچھکھ۔ تَتھ چھِ 350 رِپبلِکن گارڈ دٔچھِنۍ تہٕ کھووٕرۍ رٲچھ۔ دَپان ییٚلہِ یہِ خط ہٮ۪تھ گوٚو، ووت أمِس نِش۔ ییٚلہِ أمۍ یہِ خط کوٚر، کٔرِن میٖٹھۍ اَتھ، موٚتھُن أچھَن۔ أچھَن ییٚلہِ موٚتھُن تہٕ ووٚژھ تختہٕ پٮ۪ٹھ تھوٚد۔ پَنُن بوٗٹہٕ کھۄر تھووُن تختَس پٮ۪ٹھ تہٕ درٛاے۔ أمِس چھِس أمیٖر ؤزیٖر دَپان، دَپانَس، "ژٕ کوٚت درٛایَکھ؟ اَسہِ کَتھ چھَکھ ترٛاوان؟" دوٚپنَکھ، "بہٕ چھَس حضرت زہرا سٕنٛز کنیٖز۔ وۄنۍ شوٗبہِ یَتھ پٮ۪ٹھ تختَس پٮ۪ٹھ میون بوٗٹہٕ کھۄر، بہٕ شوٗبہٕ نہٕ اَتھ پٮ۪ٹھ کینٛہہ۔" دَپان ییٚلہِ وٲژ مدیٖنَس منٛز، پیغمبر صٲب صلی اللہ علیہ وآلہ وسلم درٛاس بٕتھِ استقبالَس، عالمِ ربٲنیَس نِش چھُم بوٗزمُت۔ ییٚلہِ درٛاس بٕتھِ، پَکنٲوُن برٛونٛہہ کُن، برٛونٛہہ کُن۔ واتنٲوٕن خانہ زہرا۔ دوٚپنَس، یا زہرا، یہِ کیٛاہ آیے ژےٚ داے؟ ییٚلہِ داے ٲس، رٔٹ جناب زہران داے۔ جناب زہرا تہِ بیٖٹھ پتھر، تھووُن تشریٖف پتھر، حضرت فضلن تہِ تھوو تشریٖف پتھر، رسول خۄدایَن تہِ تھوو صلی اللہ علیہ وآلہ وسلم تشریٖف پتھر۔ دوٚپنَس، یا فضہ، اوٚتام ٲس مےٚ اَکٕے کوٗر، وۄنۍ بَنییَکھ مےٚ ژٕ دوٚیِم کوٗر۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ گژھی اَتھ خدمت آسُن، اَتھ اَدلہِ بدل؟ دوٚپنَس، مےٚ گژھِ نہٕ کِہیٖنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنَس، اَدٕ کیٛاہ گژھی آسُن؟ دوٚپنَس، یوٚتام جناب زینب زِندٕ آسہِ، توٚتام گژھٕ بہٕ زِندٕ روزُن۔ دوٚپنَس، کینٛہہ چھُنہٕ پَرواے، ژٕ روزَکھ زِندٕ، یوٚتام جناب زینب زِندٕ چھِ۔ جناب زینبَس پَتہٕ کَرَکھ ژٕ وفات۔ آز چھُ وفات جناب زینب کُبریٰ سُنٛد، مےٚ دیٖزیو معٲفی۔ بہٕ پَرٕ اَکھ برخاست، مےٚ چھَنہٕ ہٮ۪کَتھ مرثی پَرنَس منٛز کینٛہہ۔ ییٚلہِ شہرِ شام واتنٲوِکھ اہلِ بیت رسول، دمشقس منٛز اوس آرڈر کوٚرمُت یزیٖدن 2 دۄہ تہٕ 3 رٲژ دِنہِ دمشقہٕ کِس باغس منٛز، شہرِ دمشقس منٛز۔ جناب زینبن ووٚن حضرت فضلس، ژوٗرمِس امامس، دوٚپنس، مےٚ تُل تھوٚد، مےٚ کرناو یتھ باغس منٛز چرخ۔ یہِ ٲس بٮ۪مار ییٚمہِ ساتہٕ یہِ مدیٖنہٕ درٛاے۔ یہِ گٔے وتہِ زیادٕ بٮ۪مار۔ اتھ منٛز گٔے، اتھ باغس منٛز گٔے زیادٕ بٮ۪ماری۔ دوٚپنس، مےٚ ووت وقت نزدیٖک مرنُک۔ بہٕ نیرٕ ییٚمہِ دُنیا منٛز، مےٚ کرناو یتھ باغس چرخ۔ دَپان حض، ییٚلہِ أمۍ چرخ کوٚر اتھ باغس، أمۍ وٕچھ نہرٕ کٔڑِتھ اتھ کۄلہِ، اتھ باغس۔ أکِس نہرِ کُن پیٚیَس نظر، دوٚپُن، مےٚ پھِرِو واپس۔ دوٚپمَس، کیٛازِ؟ دوٚپُن، مےٚ پیوٚو بوے حضرت جوان۔ مےٚ نِیِو جلد بیٖبن نِش۔ دَپان بیٖبن نِش ییٚلہِ واتنٲوٕکھ جناب زینب، دوٚپنَکھ، سارے ترٛٲیِو پُژھ پَنٕنۍ پَتھر۔ دوٚپہَس، کیٛازِ؟ دوٚپنَکھ، أسیٖر سُنٛد چھُ خۄدا بوزان دعا۔ بہٕ منٛگہٕ دعا، تُہۍ کٔرِو آمیٖن۔ دوٚپُن، خۄدایا، شفیع سَن اَن بٔڑۍ بابُن دندانہِ مُبارک۔ بہٕ وٕچھَن سُہ شامُک روزِ دیوان تہٕ یزیٖد سُنٛد قٲد خانہٕ أچھو۔ بیٖبو کوٚر آمیٖن۔ بیٛاکھ دعا منٛگُن، خۄدایا، شفیع سَن اَن فاطمہ زہرا سُنٛد چۄکہٕ پہلو، بیٚیہِ ژھٕنان بوے شہزادٕ محسن شہیٖد شفیع۔ خۄدایا، مےٚ دیٖزیو معٲفی، خبر مےٚ ما گژھِ اَدلہِ بدل تہِ کینٛہہ، مےٚ چھَنہٕ ہٮ۪مَتھ۔ بہٕ وٕچھَن یزیٖد سُنٛد روزِ دیوان أچھو بیٚیہِ شامُک قٲد خان۔ بیٖبو کوٚر آمیٖن۔ دَپان حض دوست دارو، ییٚلہِ امام حسن مجتبیٰ سُنٛد تہٕ زہرا شفیع، بابس چھۄکہٕ سُنٛد، باب سُنٛد سر تہِ اوٚنُن شفیع، چھۄکہٕ دستار تہِ اوٚنُن شفیع۔ دَپان پھیٖر قبلس کُن جناب زینب سلام اللہ علیہا۔ أسۍ کلمہٕ پرنہِ۔ شان پھِرُن پانے قبلس کُن۔ یِتھ پٲٹھۍ وَنان ذاکر، خۄدا سوزِ رحمت أمِس مرزا صٲبس۔ ییٚلہِ بیٖبی زینبن دیُت جان، کنیز فضہن ترٛٲونس وان۔ ییٚلہِ بیٖبی زینبن دیُت جان، کنیز فضہن ژوٗرِم امام گوٚو بے کسی پۄپھ دِتھ مدیٖنہٕ پھِران۔ جناب فضہ روٗز قبرِ پٮ۪ٹھ ماتم دار لٲگِتھ۔ تاجی دار لوگُن حضرت فضن اتھ قبرِ پٮ۪ٹھ۔ کیٛاہ چھَس ودان؟ آز مۄکلے یزدٕنۍ پال۔ دار لاگہِ قبرِ پٮ۪ٹھ۔ آز مۄکلے۔ اَتھ قبرِ پٮ۪ٹھ چھِ دار لٲگِتھ، ماتم دار لٲگِتھ وَدان۔ اَڈٕ کھوٗر ہٮ۪تھ تھٔچ ہم پھیران۔ آز ژٔلۍ۔ آز ژٔلۍ۔ کتھ کتھ وداے ژےٚ پیش کیٛاہ آے؟ کم لٮ۪ل چھِ بَنان۔ شاہ سٕنٛز کوٗر ٲس سۄ بُنٛدوٕ ناو۔ بیٚیہِ کیٛاہ چھَس وَدان؟ ژےٚ وٕچھِتھ مَران 18 وُہُر۔